بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ ٹاٹھیو بچو، اَسہِ چھُ دوٚیمہِ جمٲژ ہُنٛد اردوٗ پَرُن۔ ٹاٹھیو بچو، گِنتی پَران پَران وٲتۍ أسۍ 30یَس تام، یَتھ زَن اردوٗ پٲٹھۍ چھِ وَنان 30۔ تہٕ وۄنۍ پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ 31، 32، 33، 34، 35، 36، 37، 38، 39، 40۔ 30، 31، 32، 33، 34، 35، 36، 37، 38، 39، 40، 41، 30۔ وۄنۍ پَرٕ بہٕ میتھمیٹِکٔلی یہِ۔ 30، 31، 32، 33، 34، 35، 36، 37، 38، 39، 40۔ ٹاٹھیو بچو، آز پوٚر اَسہِ 40یَس تام یہِ گِنتی۔ انشاء اللہ الرحمن، پگاہ پَرو بیٚیہِ ہنا۔ توٚتامَتھ دِیِو اِجازت۔ اللہ حافظ۔